السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز تُلو أسۍ نوٚو لیسن، واٹر، کلاس 7تھ چھُ یہِ۔ یِم باقی سٹوڈنٹ آسن 8تھٕکۍ، 9تھٕکۍ، 10تھ یا 11تھ، 12تھ، تِم تہِ ہٮ۪کن یِم لیسنس فٲیدٕ تُلِتھ۔ یتھ لیسنس منٛز پرو أسۍ گۄڈٕ واٹر کیٛاہ گوٚو، کمپوزیشن کیٛاہ چھِ آبٕچ، and its distribution on earth۔ ساروی برونٛٹھ تُلو أسۍ واٹر کیٛاہ چھُ۔ أسۍ وٕچھو گۄڈٕ تہِ یُس واٹر چھُ، یہِ چھُ بیسک ہیوٗمن نیٖڈ۔ گۄڈنیُک پوینٹ تُلو أسۍ، یُس واٹر چھُ، یہِ چھُ بیسک ہیوٗمن نیٖڈ، اوکے۔ دوٚیِم پوینٹ لیکھو أسۍ، یُس واٹر چھُ، یہِ چھُ basic prime, water is a basic prime natural resource, natural resource for all living things, for all living things۔ گوٚو، یُس یہِ واٹر چھُ، یہِ چھُ basic human need, basic prime natural resource for all living things۔ Okay, یُس واٹر آسان، یہِ چھُ آسان ٹرانسپیرنٹ یا کلیئر آسان چھُ، یہِ صاف آسان چھُ، ٹیسٹ لیس چھُ آسان یہِ، ٹیسٹ لیس، اوڈر لیس اینڈ کلر لیس لِکوِڈ چھُ، کلر لیس لِکوِڈ چھُ اللہ تبارک و تعالیٰ ہن اَسہِ خٲطرٕ تھوٚومُت۔ اوکے، ترٛیٚیِم پوینٹ، یِم پوینٹس گٔے تۄہہِ کلیئر۔ بیسک ہیوٗمن نیٖڈ چھُ یہِ، basic prime natural resource for all living things چھُ یہِ، یا کلیئر چھُ آسان یہِ، ٹرانسپیرنٹ، ٹیسٹ لیس چھُ آسان یہِ، اوڈر لیس یا کلر لیس لِکوِڈ چھُ آسان یہِ۔ بیٚیہِ چھُ بیٛاکھ ترٛیٚیِم، یُس وۄنۍ آب چھُ، یہِ چھُ اِن آرگینِک سبسٹینس، یَتھ چھِ أسۍ وَنان آب، سُہ گوٚو، سُہ چھُ اِن آرگینِک سبسٹینس۔ اِن آرگینِک سبسٹینسز گٔے تِم سبسٹینسز یِم أسۍ نان لِوِنٛگ میٹیٖریلو نِش حٲصِل آسو کران، تِمن چھِ أسۍ وَنان اِن آرگینِک سبسٹینسز۔ اوکے، ترٛیٚیِم پوینٹ، پرٛٮ۪تھ کانٛہہ، أسۍ وٕچھو، ایوری سیل ٲسۍتن، پرٛٮ۪تھ کانٛہہ سیل یا ٹِشوٗ اینڈ آرگن، یِم تہِ آرگن آسن، تِمن کیٛاہ آسہِ ضوٚرَتھ پٮ۪وان؟ Requires water. یِمن چھِ کَمِچ ضوٚرَتھ؟ واٹر۔ Requires water. کَمہِ خٲطرٕ؟ To function. Water چھُ تِمن ضوٚرَتھ، تِم ہٮ۪کن فنکشن کٔرِتھ پراپرلی۔ اوکے، یہِ پوینٹ آسہِ گوٚمُت کلیئر۔ وۄنۍ آسہِ ووٚن، واٹر سۭتۍ چھُ اِن آرگینِک سبسٹینس تہِ، ایوری سیل، پرٛٮ۪تھ کانٛہہ سیل چھُ، ٹِشوٗ چھُ اینڈ آرگن چھُ، اَتھ چھِ ضوٚرَتھ پٮ۪وان آبٕچ، کہِ پَتہٕ ہیٚکہِ سُہ فنکشن پراپرلی کٔرِتھ۔ وِدآوُٹ واٹر سُہ ہیٚکہِ نہٕ پراپرلی فنکشن کٔرِتھ کینٛہہ۔ اوکے، واتو أسۍ ترٛیٚیِم پوینٹ۔ اَمِچ کمپوزیشن اگر وٕچھان چھِ أسۍ، کیمِکل کمپوزیشن چھِ وٕچھان أسۍ اَمِچ واٹرٕچ، کیمِکل کمپوزیشن یُس پھر واٹرٕچ وٕچھان چھِ، سُہ چھُ آسان، تَتھ چھِ کیمِکل فارمولا چھِ اَتھ H2O۔ That means یُس یہِ H2O چھُ، اَتھ منٛز چھِ آسان زٕ ہایڈروجن ایٹم تہٕ بیٚیہِ چھُ آسان اکھ آکسیجن ایٹم۔ ییٚلہِ زٕ ہایڈروجن ایٹم تہٕ بیٚیہِ آکسیجن ایٹم پانہٕ ؤنۍ رَلہِ، یہِ چھُ بَناوان H2O، یہِ چھُ بَناوان آبہٕ قطرٕ۔ یِتھَے کٔنۍ اگر أسۍ اَمیُک والیوم ریشو وۄنۍ کَڑو، والیوم ریشو چھُ تیٚلہِ نیران اَتھ 2:1۔ That means زٕ گٔے ہایڈروجن ایٹم اینڈ اکھ چھُ آکسیجن ایٹم۔ اوکے، یہِ گٔے اَمِچ کمپوزیشن، یعنی کیمِکل فارمولا چھُ واٹر یُس چھُ، یہِ چھُ بَنیومُت H2O۔ وۄنۍ وٕچھو أسۍ واٹرٕچ ڈسٹربیوٗشن کیٛاہ چھِ۔ ڈسٹربیوٗشن وٕچھو أسۍ آبٕچ کیٛاہ چھِ۔ Distribution of water on earth. Distribution of water on earth. اَتھ منٛز تُلۍ أسۍ، وٕچھ پیارے بچو، اَسہِ چھِ پَتہ تقریٖباً 70% یُس سٲنۍ زٔمیٖن چھِ، یعنی أرتھَس کرٛسٹ یُس چھِ، سُہ چھُ آسان کَوٲرڈ وِتھ واٹر۔ گوٚو 70% of earth's crust is covered with water. اوکے، یہِ آسہِ گوٚمُت کلیئر۔ گوٚو یُس تقریباً 70% چھُ، یُس سٲنۍ زٔمیٖنٕچ کرسٹ چھِ، اَتھ پٮ۪ٹھ چھُ آسان اللہ تبارک و تعالیٰ ہن تھوٚومُت چھُ اَسہِ واٹر۔ ییٚمِچ واٹر، یِہوٚے ڈسٹربیوٗٹ أسۍ کَرو، یُس یہِ 70% یُس واٹر چھُ اَسہِ ایویلیبل، اَتھ منٛز کۭتیٛاہ پٔرسَنٛٹ چھِ أسۍ استعمالَس منٛز اَنان یا کۭتیٛاہ چھِنہٕ أسۍ ہٮ۪کان استعمالَس منٛز أنِتھ کینٛہہ، سُے ڈسٹربیوٗشن کَرو۔ مگر بہٕ کَرٕ کوٗشِش تۄہہِ تھرٛوٗ پاے چارٹَس ذٔریعہٕ کَرٕ بہٕ تۄہہِ یہِ ہاونٕچ۔ اَسہِ بَچہِ ٹایم تہِ، بیٚیہِ تۄہہِ تہِ گژھیو انڈرسٹینڈ ایٖزیلی۔ گۄڈٕ تہِ کَرو أسۍ تیٚلہِ یہِ نمبر 1 پویِنٛٹ تُلو أسۍ گۄڈٕ۔ أسۍ وٕچھو تیٚلہِ ڈسٹربیوٗشن آف 70% واٹر کۭژاہ چھِ سانہِ زٔمیٖن پٮ۪ٹھ۔ أسۍ لیکھو تیٚلہِ ڈسٹربیوٗشن آف 70%، یُس یہِ distribution of 70% water on earth۔ أسۍ کَرو گۄڈٕ یہِ، اَمِچ ڈسٹربیوٗشن۔ یُس یہِ 70% واٹر چھُ اَسہِ أرتھ پٮ۪ٹھ، اَمِچ ڈسٹربیوٗشن کۭژاہ چھِ؟ أسۍ بَناوو پاے چارٹ۔ تقریباً 97%، یُس یہِ 70% واٹر چھُ، اَمیُک 97% یُس آب چھُ آسان اَسہِ، سُہ چھُ آسان اَسہِ اوشینَن منٛز، سیٖزَن منٛز۔ یہِ چھُ آسان، یہِ چھُنہٕ چیوٚن لایق آسان کینٛہہ، وجہ، یہِ چھُنہٕ چیوٚن لایق کینٛہہ، تِکیٛازِ یہِ چھُ سالٹی آسان۔ گوٚو، ییٚمہِ 70%ُک یُس أسۍ پٔرسَنٹیج، ییٚلہِ 70% واٹر چھُ، ییٚلہِ أسۍ یہِ ڈسٹربیوٗٹ کران چھِ، اَمہِ 70%ُک یُس یہِ واٹر چھُ، اَمہِ منٛز چھُ تقریباً 97% یُس آسان چھُ واٹر، سُہ چھُ آسان اوشینَن منٛز یا سیٖزَن منٛز، سیٖیَن منٛز، سمندرَن منٛز۔ سُہ چھُ چیٚنہٕ لایق چھُنہٕ سُہ آسان کینٛہہ۔ تِکیٛازِ، کیٛازِ چھُنہٕ چیٚنہٕ لایق آسان کینٛہہ سُہ؟ Because they contain salts، یہِ چھُ سالٹی واٹر آسان۔ پَتہٕ یُس وۄنۍ اَتہِ روزان چھُ تیٚلہِ 3%، یُس چیٚنہٕ لایق روزان چھُ، سُہ یُس یہِ 3% چھُ، یہِ چھُ روزان اَتہِ تیٚلہِ فرٛٮ۪ش واٹر، یُس چیٚنہٕ لایق چھُ۔ اوکے، یہِ گوٚو گۄڈٕنیُک پویِنٛٹ۔ دوٚیمِس منٛز تُلو أسۍ یُس یہِ 3% چھُ، یُس اَسہِ، أسۍ کَرو ییٚمچی وۄنۍ ڈسٹربیوٗشن۔ أسۍ کَرو distribution of 3% of fresh water on earth۔ گوٚو، یُس اَسہِ وۄنۍ اونلی 3% فرٛٮ۪ش واٹر روٗد، أسۍ وٕچھو اَمِچ ڈسٹربیوٗشن کیٛاہ چھِ سانہِ زٔمیٖن پٮ۪ٹھ۔ یہِ کَرو أسۍ ڈسٹربیوٗٹ۔ اَمِچ ڈسٹربیوٗشن کیٛاہ چھِ، اَمہِ 3%ٕچ ڈسٹربیوٗشن کیٛاہ چھِ سانہِ زٔمیٖن پٮ۪ٹھ۔ یہِ کَرٕ بہٕ تۄہہِ پاے چارٹ ذٔریعہٕ ہاونٕچ کوٗشِش۔ ییٚمہِ 3% یُس یہِ فرٛٮ۪ش واٹر، اَتھ منٛز چھُ آسان 79%، 79% اَمیُک، سُہ چھُ آسان اَسہِ پولٕز یا گلیشٲرٕس۔ گلیشٲرٕس پٮ۪ٹھ چھُ آسان، یِم پولٕز چھِ یا گلیشیرن منٛز چھِ آسان، تَتہِ چھُ آسان فرٛٮ۪ش واٹر لاکٕڈ، سُہ چھُ تقریباً 79% آسان۔ یِم 3%، یہِ 3% واٹر ییٚلہِ أسۍ اَمِچ پٔرسَنٹیج کَڑو، اَتھ منٛز چھُ آسان تیٚلہِ میکزِمَم یُس ساروی منٛز زیادٕ واٹر یُس چھُ، سُہ چھُ آسان پولَن پٮ۪ٹھ یا گلیشیرَن پٮ۪ٹھ، نارتھ پول چھُ، ساوُتھ پول چھُ۔ یِتھَے کٔنۍ چھُ پَتہٕ چھُ روزان اَسہِ باقی پٔرسَنٹ، سُہ چھِ أسۍ ڈِوایڈ کَران اِنٹوٗ 20% یُس چھُ، سُہ چھُ روزان واٹر ایز، یَتھ أسۍ سٹور ایز گرٛاوُنٛڈ واٹر، سُہ چھُ روزان ایز گرٛاوُنٛڈ واٹر۔ اوکے، تَمہِ پَتہٕ چھُ روزان تیٚلہِ اَسہِ اونلی 1%، سُہ گوٚو سرفیس واٹر۔ 1% چھُ روزان اَسہِ سرفیس واٹر۔ گوٚو، کۭژاہ کٔمی گٔے ییٚمہِ جایہِ؟ گوٚو، یُس اَسہِ اونلی 3% یُس فرٛٮ۪ش واٹر اوس سانہِ زٔمیٖن پٮ۪ٹھ، تَتھ ییٚلہِ ڈِسٹرٛبیوٗشَن کَران چھِ أسۍ، سُہ چھُ روزان اَسہِ، اَتھ منٛز چھُ اَمہِ فرٛٮ۪ش واٹرُک یُس صاف آب چٮ۪نہٕ لایق اوس، سُہ چھُ روزان 79% پولَن پٮ۪ٹھ یا گلیشیرَن پٮ۪ٹھ، یُس اَسہِ ایویلیبٕل چھُ کہِ أسۍ ہٮ۪کو نہٕ چٮ۪تھٕے کینٛہہ، تِکیٛازِ سُہ چھُ لاکٕڈ روزان پولَن پٮ۪ٹھ یا گلیشیرَن پٮ۪ٹھ۔ پَتہٕ یہِ باقی روزان چھِ اَسہِ تقریٖباً 20%، سُہ تہِ روزان انڈر گرٛاوُنٛڈ، یعنی تَتھ چھِ وَنان گرٛاوُنٛڈ واٹر۔ پَتہٕ چھِ اونلی اَمہِ منٛز روزان، اَمہِ فرٛٮ۪ش واٹر 1% سرفیس واٹر، 1% اَمہِ منٛز روزان سرفیس واٹر۔ اوکے، وۄنۍ تُلو أسۍ دوٚیِم، یُس یہِ سرفیس واٹر چھُ، وۄنۍ کَرو أسۍ ییٚمِچ ڈِسٹرٛبیوٗشَن کۭژاہ چھِ سانہِ زٔمیٖن پٮ۪ٹھ۔ اوکے۔ أسۍ وٕچھو 1%، 1%، وۄنۍ کَرو أسۍ ڈِسٹرٛبیوٗشَن آف 1%، یِم چھِ وۄنۍ بَنیو فرٛٮ۪ش واٹر، وٕچھو أسۍ یہِ سرفیس واٹر۔ Surface water. گوٚو أسۍ وٕچھو ڈِسٹربیوٗشن کَرو أسۍ 1% سرفیس واٹرٕچ آن أرتھ کیٛاہ چھِ، اَمِچ ڈِسٹربیوٗشن، یُس یہِ 1% روٗد اَسہِ، ڈِسٹربیوٗشن آف سرفیس واٹر، یہِ سرفیس واٹر اَکھ، اَمِچ ڈِسٹربیوٗشن کیٛاہ چھِ سانہِ زٔمیٖن پٮ۪ٹھ، یہِ کَرو أسۍ پاے چارٹ ذٔریعہٕ ہاونٕچ کوٗشِش۔ اَمہِ منٛز چھُ واریاہ منٛز، یُس یہِ 1%، اَمہِ منٛز چھُ آسان تقریٖباً 53% واٹر یُس چھُ، سُہ چھُ آسان اَسہِ ٹینکَن منٛز اینڈ ریزروایرَن منٛز آسان۔ اوکے، اَکھ چھُ آسان یُس یہِ سرفیس واٹر چھُ، اَمیُک یُس یہِ چھُ آسان اونلی ایویلیبل اَسہِ نِش 1%، اَمہِ منٛز چھُ ییٚلہِ أسۍ اَتھ پٔرسَنٹیج کَڑان چھِ، اَتھ چھِ تقریٖباً 53% چھُ آسان ٹینکَن منٛز اینڈ ریزروایرَن منٛز۔ اوکے، اَمہِ کُے چھُ روزان تقریٖباً 38% یُس چھُ، سُہ چھُ روزان اَسہِ مویِسچر، سُہ چھُ روزان moisture in soil. 38% چھُ روزان مویِسچر اِن سویِل۔ اوکے، 8% چھُ روزان مویِسچر اِن اَیر۔ اَیرَس منٛز چھُ روزان، یعنی ہیوٗمِڈِٹی تہِ چھِ وَنان أسۍ، ہیوٗمِڈِٹی۔ ہیوٗمِڈِٹی کیٛاہ گٔے؟ ہیوٗمِڈِٹی گٔے presence of water vapour in air۔ گوٚو، یُس یہِ نمی روزان چھِ ہواہَس منٛز، اَتھ منٛز یہِ چھُ فرٛٮ۪ش واٹرُک پٔرسَنٹیج آسان، یہِ چھُ تقریٖباً آسان 8%۔ پَتہٕ رِمینِنٛگ یُس 1% چھُ اَسہِ روزان، 1%، یُس 1% چھُ روزان، یہِ چھُ روزان اَسہِ رِوٲرَن منٛز یا سٹریٖمَن منٛز، ایٹسیٹرا۔ گوٚو پَتہٕ یُس اَسہِ اونلی 1% روٗز، سُہ چھُ روزان اَسہِ رِورَن منٛز یا سٹریٖمَن منٛز۔ گوٚو اَسہِ کٔر پٔرسَنٹیج، 53% یُس یہِ 1% واٹر چھُ، سرفیس واٹر، اَمہِ منٛز چھُ 53% واٹر آسان ٹینکَن منٛز اینڈ ریزروایرَن منٛز۔ یِتھَے کٔنۍ چھُ تقریٖباً 38% یُس واٹر آسان، سُہ چھُ آسان مویِسچر اِن سویِل۔ یِتھَے کٔنۍ چھُ یُس 8% واٹر، سُہ چھُ روزان مویِسچر اِن اَیر۔ پَتہٕ یُس اونلی 1% واٹر چھُ، سُہ چھُ روزان اَسہِ رِورَن منٛز اینڈ سٹریٖمَن منٛز ایویلیبل فار ڈرٛنکِنٛگ پٔرپَز خٲطرٕ۔ اوکے۔ گوٚو ڈرٛنکِنٛگ پٔرپَز خٲطرٕ چھِ اَسہِ روزان اَمہِ منٛز تہِ واریاہ کَم پٔرسَنٹیج۔ أسۍ وٕچھو یُس اَسہِ یہِ اَکھ، اَمہِ منٛز تہِ روٗد واریاہ کَم۔ أسۍ وٕچھو یُس یہِ ڈرٛنکِنٛگ پٔرپَز خٲطرٕ یُس یہِ اَمہِ منٛز تہِ روٗد یُس کَم پٔرسَنٹ، یہِ کَتھ کَتھ سیٚکٹرَس منٛز چھُ یہِ کَم پٔرسَنٹ تہِ أسۍ اِستعمال کَران، اَسہِ نِش کیٛاہ چھُ واتان، تیٚلہِ ہٮ۪کو أسۍ کُس کُس سیٚکٹر چھُ یوٗزِنٛگ کَران یا کُس کُس سیٚکٹر چھُ اَتھ واریاہ کَم مقدارَس منٛز یُس یہِ واٹر اَسہِ نِش ایویلیبل، کَتھ کَتھ سیٚکٹرَس منٛز چھُ یہِ بیٚیہِ اِستعمال گژھان۔ سیٚکٹرس یوٗزِنٛگ، یِہوٚے یوٗزِنٛگ 1% water of river and streams etcetera۔ یہِ تہِ کَرو أسۍ، یعنی یُس أسۍ کُس کُس سیٚکٹر چھُ یوٗزِنٛگ 1% واٹر آف، یُس اَسہِ رِور روٗد یا سٹریٖمَن منٛز یُس 1% ایویلیبل واٹر روٗد اَسہِ، یُس اَسہِ چٮ۪نہٕ خٲطرٕ ایویلیبل روٗد فار ڈرٛنکِنٛگ پٔرپَز یا اَدر پٔرپَز خٲطرٕ، یہِ کَتھ کَتھ سیٚکٹرَس منٛز چھِ أسۍ اِستعمال کَران، کَمَن کَمَن سیٚکٹرَن منٛز چھِ یہِ اِستعمال گژھان، یہِ کَرٕ بہٕ یوٗز، کَرٕ بہٕ تۄہہِ کوٗشِش تھرٛوٗ پاے چارٹ ذٔریعہٕ ہاونٕچ۔ اوکے، اَتھ منٛز یُس یہِ، اَمہِ منٛز یُس یہِ زیادٕ پٔرسَنٹیج یُس واٹرٕچ بَنان چھِ، سُہ چھُ گژھان اِستعمال تقریٖباً 26% یُس واٹر چھُ، سُہ چھُ اِستعمال گژھان اینرجی پٔرپَز خٲطرٕ، اینرجی سپلاے، اینرجی سپلاے منٛز چھِ یِوان اِستعمال کرنہٕ یہِ۔ اوکے، یِتھَے کٔنۍ چھُ روزان اَمہِ منٛز 13% یُس چھُ، سُہ چھُ گژھان اِستعمال ٹرانسپورٹَس منٛز۔ ٹرانسپورٹ سیٚکٹرَس منٛز چھُ گژھان تقریٖباً 13% یہِ، یُس یہِ رِورَن منٛز یا سٹریٖمَن منٛز آب چھُ، یہِ چھُ یِوان 13%، اَمیُک 13% چھُ یِوان ٹرانسپورٹَس منٛز اِستعمال کرنہٕ۔ 14% چھِ کران أسۍ، 14% یُس چھُ، سُہ چھِ أسۍ کران 14% واٹر، سُہ چھِ أسۍ کران استعمال ایگریکلچر۔ ایگریکلچرس منٛز چھِ تقریٖباً ایگریکلچر سیکٹر یُس چھُ، سُہ چھُ اَمیُک 14% سُہ چھُ استعمال کران، 14%۔ 17% یُس روزان چھُ اَسہِ اَمہِ منٛز، سُہ چھِ أسۍ، 17% چھُ گژھان فارسٹری۔ یُس فارسٹری سیکٹر چھُ، سُہ چھُ کران اَمیُک 14%، فارسٹری منٛز چھِ أسۍ کران 14%، 17% اَمیُک استعمال۔ تَمہِ پتہٕ چھُ روزان اَسہِ باقٕے 8%۔ یُس 8% چھُ، سُہ چھِ أسۍ کران استعمال ریزِڈینشل اینڈ کمرشل پرپزو خٲطرٕ یا ریزِڈینشل کمرشل سیکٹر، سُہ تہِ چھُ کران 8% اَمیُک استعمال۔ پتہٕ یہِ 1% چھُ، یہِ کُس سیکٹر چھُ یوٗز کران؟ سُہ چھُ ویسٹ واٹر روزان، waste water, waste water. Okay, یہِ آسہِ گوٚمُت کلیئر۔ گوٚو، اَسہِ ووٚن، یُس اَسہِ اونلی واریاہ لِمِٹِڈ واٹر روزان چھِ رِورَن منٛز یا سٹریٖمَن منٛز، چھُ 1% روزان۔ سُہ کَتھ کَتھ سیکٹرس منٛز چھُ استعمال گژھان؟ فارسٹری چھِ کران 17%، ایگریکلچر چھُ کران 14%، ٹرانسپورٹ سیکٹر چھُ کران 13%، یِتھَے کٔنۍ اینرجی سپلاے، تِم چھِ کران 46%، ریزِڈینشل کمرشل سیکٹر یا تِم چھِ کران 8%، 1% چھُ کران ویسٹ واٹر۔ یُس یہِ اینرجی سپلاے چھُ، اینرجی سپلاے یُس چھُ، اَتھ منٛز چھُ استعمال گژھان واٹر یِوان استعمال کرنہٕ پروڈکشن یا کنورجن پروسیس خٲطرٕ۔ تَتھ منٛز چھِ یِوان ایکسٹریکشن یا پروسیسنگ آف فوسل فیول ییٚلہِ کران چھِ، ایکسٹریکشن یا پروسیسنگ آف فوسل فیول یِتھ پٲٹھۍ کران چھِ، تِتھ پٲٹھۍ تہِ چھِ یِہوٚے واٹر یُس یہِ رِورَن منٛز یا سٹریٖمَن آسان چھُ واٹر، یہِ چھُ یِوان یوٗٹِلایز کرنہٕ۔ یِتھَے کٔنۍ یِتھ پٲٹھۍ تھرمل پاور پلانٹ چھُ یا ہایڈرو پاور پلانٹ، یُس یہِ رِنیویبل ٹیکنالجی چھِ، تَتہِ تہِ چھُ گژھان واٹر استعمال۔ سُہ واٹر چھُ یِوان استعمال کرنہٕ، رِورو پٮ۪ٹھ چھُ یِوان سُہ اَننہٕ اینڈ سٹریٖمو منٛز۔ گوٚو، یِتھ کٔنۍ گٔے distribution of water on earth complete. انشاء اللہ بیٚکِس لیکچرس منٛز وٕچھو أسۍ اَمِکۍ uses and water cycle. Okay, خدا حافظ۔